السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ، الصلاۃ والسلام علی رسول اللہ وعلی آلہ واصحابہ ومن والاہ، اما بعد۔ پٔتمِس درسَس منٛز پَریو اَسہِ تعریف السحر، یعنی سحرَس کیٛاہ چھُ تعریف، سحر کَتھ چھِ وَنان۔ تہٕ اَتھ سلسلس منٛز وَنیو اَسہِ کہِ یِم چھِ کینٛہہ مٲنٛتھرٕ آسان یا کینٛہہ رُقیہ پٮ۪وان پَرُن، کانٛہہ کلام پٮ۪وان پَرُن یا دوٲیات کینٛہہ استعمال پٮ۪وان کَرٕنۍ یا دٕہ چھُ پٮ۪وان استعمال کَرُن۔ اَمہِ پَتہٕ چھُ یہِ سحرٕ گژھان اور اَتھ چھِ حقیٖقت، تہٕ اَمہِ سحرٕ سۭتۍ چھُ اثر گژھان اِنسانَس۔ اَمہِ سۭتۍ چھُ اِنسان بعض اوقات بٮ۪مار پٮ۪وان، اَمہِ سۭتۍ چھُ بعض اوقات اِنسان مَران تہِ۔ بعض اوقات چھُ ساروی کھۄتہٕ بوٚڑ یُس چھُ اَتھ منٛز، سُہ گوٚو دۄن بٲژَن جُدٲیی۔ دۄن بٲژَن چھِ گژھان جُدٲیی، تِمَن چھِ لَڑٲے وۄتھان، تِمَن چھِ کینٛہہ تِتھۍ کینٛہہ معاملات بَنان کہِ ییٚمہِ سۭتۍ تِمَن جُدٲیی چھِ گژھان۔ تہٕ یہِ چھُ آسان سحرکُے اثر۔ تہٕ تاثیٖر چھُ اَتھ اللہ تعالیٰ ہَن تھوٚومُت، دوٚپُن، "وتأثیرہ بقدر اللہ"، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ چھُ اَتھ تاثیٖر گژھان۔ وہو عمل شیطانی، یہِ چھُ اَکھ شیطٲنی عمل اَکھ آسان۔ تہٕ اَتھ عملہِ تام چھُنہٕ اِنسان واتان، یعنی کانٛہہ شخص زَن ییٚژھِ ہیٚچھُن یہِ سحر، کانٛہہ شخص زَن ییٚژھِ ہیٚچھُن سحر، تٔمِس چھُ شرک کَرُن ضروٗری گۄڈٕ۔ کیٛاہ چھُ کَرُن؟ تٔمِس چھُ شرک کَرُن ضروٗری۔ لا یتوصل الیہ الا بالشرک۔ دَپان، اَتھ تام چھُنہٕ اِنسان واتَن وول کینٛہہ۔ تُہۍ تھٲیِو دھیان یُکنُے۔ تُہۍ تھٲیِو دھیان مے کُنَتھ۔ دَپان، اَتھ سحرَس تام، سحر ہیٚچھِ نہٕ اِنسان تیٖتِس کالَس، ییٖتِس کالَس نہٕ اِنسان شرکُک ارتکاب کَرِ۔ پَتہٕ گژھِ تٔمِس یہِ سحر حٲصِل۔ والتقرب الی الارواح الخبیثہ، بیٚیہِ چھُ أمِس خبیث روحن کُن پٮ۪وان رجوع کَرُن، تقرب پٮ۪وان کَرُن۔ خبیث روح گٔے شیطان۔ روحن چھِنہ زٕ قٕسم، اَکھ گوٚو روح، پاک روح، بیٛاکھ گوٚو خبیث روح۔ خبیث روح چھِ شیطان سُنٛد، شیطان سٕنٛز ذُریت یِم چھِ، جِن چھِ۔ یِم جِن خبیث چھِ، تِم چھِ یہِ کٲم کران۔ تِمن خبیث جِنن تام واتنہٕ خٲطرٕ چھِ أمِس پٮ۪وان محنت کرٕنۍ واریاہ، أمِس ساحرس۔ والتوسل الی استخدامہا بالاشراک بہا، أمِس چھُ شرک پٮ۪وان کرُن۔ یُتُے یوت نہٕ کینٛہہ، وۄنۍ ییٚمۍ صاحبِ کِتابن ووٚن، دوٚپُن، شرک ہسا چھُس پٮ۪وان کرُن، مگر امہِ ورٲے تہِ چھُ أمِس واریاہ پٮ۪وان کرُن۔ مثلاً، أمِس چھِ اسلام کٮ۪ن شعائرن سۭتۍ پٮ۪وان کرُن واریاہ بے تمیٖزی، بدتمیٖزی، اسلٲمی شعائر، اسلٲمی چیٖزن سۭتۍ، مثلاً، قرآنس سۭتۍ، رسوٗلس سۭتۍ۔ أمِس چھِ پٮ۪وان واریاہ، واریاہ، واریاہ پٮ۪وان کرُن أمِس بے ادبی، بے ادبی چھِ پٮ۪وان کرٕنۍ۔ پتہٕ چھُ أمِس یہِ شیطان خۄش گژھان، پتہٕ چھُ أمِس یہِ کٲم کران۔ تۄہہِ آو سمجھ؟ مثال کے طور پر، اتھ متعلق چھِ واریاہ کِتابہٕ آمژٕ لیکھنہٕ۔ مےٚ چھُ پوٚرمُت کہِ نمبر 1 چھُ أمِس پٮ۪وان لیکھُن خوٗنہٕ سۭتۍ قرآن۔ کیٛاہ چھُ پٮ۪وان لیکھُن؟ مگر سُہ تہِ کَمہِ خوٗنہٕ سۭتۍ؟ یُس زَن، اللہ تعالیٰ رٔچھِن، یُس زَن حیضُک خوٗن آسہِ، سُہ چھُ أمِس حٲصِل پٮ۪وان کَرُن۔ تَمہِ پَتہٕ چھُ پٮ۪وان أمِس یہِ قرآن لیکھُن۔ أمِس چھُ پٮ۪وان قرآن اُلٹہٕ لیکھُن۔ کیٛاہ چھُ پٮ۪وان؟ اُلٹہٕ لیکھُن۔ مثلاً، قرآن چھُ اُلٹہٕ ہُتھ پٲٹھۍ، اگر أسۍ رِفلیکٹ کَرو نا قرآن، تَتھ چھُنہ سُہ اُلٹہٕ آسان لیٖکھِتھ۔ أمِس چھُ پٮ۪وان تِتھ پٲٹھۍ لیکھُن قرآن۔ أمِس ساحرَس چھُ پٮ۪وان قرآن لیکھناوُن۔ أمِس ساحرَس چھُ پٮ۪وان قرآنَس پٮ۪ٹھ بِہُن۔ أمِس چھُ پٮ۪وان قرآن ناپٲکی منٛز ژھُنُن، پَتہٕ تَتہِ لَتہٕ پَتہٕ کَرُن ناپٲکی منٛز۔ ییٚلہِ یہِ یِم کامہِ چھُ کَران، پَتہٕ چھُ أمِس شیطان دَپان، دَپان چھُس، "نہ سا، ژٕ چھُکھ وۄنۍ میون نفر، ژےٚ کوٚرُتھ واقعی مرحلہٕ کٔرِتھ ژےٚ پار، وۄنۍ یہِ ژٕ وَنَکھ تہِ کَرٕ بہٕ۔" تۄہہِ آو سمجھ؟ اللہ تعالیٰ بچٲیِن۔ اَوَے چھُ سحر کَرُن، یہِ چھُ واریاہ بوٚڑ گۄناہ۔ اِسلامَس منٛز چھِ یِم بٔڑۍ گۄناہ چھِنہ، تِم چھِ ستھ۔ کیٛاہ چھِ؟ ستھ بٔڑۍ گۄناہ چھِ۔ کتاب الکبائر چھِ امام ذہبی سٕنٛز، تَتھ منٛز چھُ سُہ 81 گۄناہ اَنان، 81 کِنہٕ 69، یِتھی ہِوۍ چھُ گۄناہ۔ مگر تَتھ منٛز چھِ تِمن بڑٮ۪ن گۄناہن منٛز تہِ چھِ ستھ بٔڑۍ گۄناہ یِمے۔ تَتھ منٛز چھُ یہِ کہِ أسۍ پَرو یہِ حدیث، ولہذا قرنہ الشارع بالشرک حیث یقول النبی صلی اللہ علیہ وسلم، اجتنبوا السبع الموبقات۔ قالوا یا رسول اللہ وما ہن؟ قال الشرک باللہ والسحر وقتل النفس التي حرم الله إلا بالحق، وأكل الربا، وأكل مال اليتيم، والتولي يوم الزحف، وقذف المحصنات المؤمنات الغافلات۔ یہِ چھُ حدیث یَتھ منٛز ستن بڑٮ۪ن گۄناہن ہُنٛد آو تذکر۔ نبی صلی اللہ علیہ وسلمو فرموو، یہِ حدیث چھُ بخاری مسلمس اندر، فرمووُکھ، اے میانیو اُمتیو، اجتنبوا، پرہیز کٔرِو، بٔچِو ستو بڑیو گۄناہو نِش، السبع الموبقات، السبع الموبقات، ستو بڑیو گۄناہو نِش بٔچِو۔ وٕچھِو، سمجھِنۍ لایق چھِ کتھ۔ موبقات گٔے ہلاکت خیز، ہلاکتس منٛز تراون وٲلۍ گۄناہ۔ ہلاکتہٕ چھِ زٕ۔ ہلاکتہٕ چھِ، اکھ گوٚو کانٛہہ شخص مرِ دُنیاہس منٛز، مرِ، مگر اگر یہِ مرِ تہٕ ایٖمانس پٮ۪ٹھ آسہِ، تیٚلہِ کیٛاہ پرواے چھُس؟ ما چھُ تیٚلہِ پرواے؟ کانٛہہ مرِ ایکسیڈنٹ سۭتۍ، کانٛہہ مرِ پانے، کانٛہہ مرِ دادِ سۭتۍ۔ ایٖمان ییٚلہِ آسٮ۪س، عملِ صالح ییٚلہِ آسٮ۪س، تیٚلہِ چھُنہٕ أمِس پرواے۔ مگر ییٚتٮ۪تھ چھُ موبقات آمُت استعمال کرنہٕ۔ موبقات گٔے تِم گۄناہ یِم زن انسان سُنٛد دیٖن تہِ ژھٕنن ختم کٔرِتھ، دُنیا تہِ ژھٕنن ختم کٔرِتھ۔ دُنیٲوی خُسران، دُنیٲوی تبٲہی، دُنیٲوی ہلاکت، اُخروی ہلاکت۔ توے چھُ آمُت مہلکات، موبقات۔ نتہٕ فرمایہِ ہا نبی صلی اللہ علیہ وسلم، اجتنبوا السبع المہلکات۔ مہلکات گٔے ہلاک کرن وٲلۍ چیٖز، موبقات تہِ گٔے ہلاک کرن وٲلۍ چیٖز۔ مگر موبقاتس مہلکاتس منٛز کیٛاہ فرق چھِ؟ ہلاکت چھِ زٕ۔ اگر کٲنٛسہِ شخصس یتھ دُنیاہس منٛز دیٖن بچہِ، پان مٔرۍتنس، یہِ چھُ ٹھیٖک۔ اگر دیٖن تہِ گژھٮ۪س، دُنیا تہِ گژھٮ۪س، جان تہِ گژھٮ۪س، یہِ گٔے خسر الدنيا والآخرة۔ أمِس چھُ دُنیا تہِ گژھان خسارس منٛز، آخرت تہِ گژھان خسارس منٛز۔ وۄنۍ کٕم ستھ گۄناہ چھِ تِم، یِمو سۭتۍ انسانس خسارٕ چھُ گژھان دُنیٲوی تہِ تہٕ اُخروی تہِ؟ صحابو کوٚر عرض، وما هن، تِم کٕم حظ چھِ؟ قال الشرك بالله، فرمووُکھ شرک باللہ۔ گۄڈٕنیتھ، ساروی کھۄتہٕ گۄڈٕنیتھ، سارِ فہرست، شرک باللہ۔ شرک باللہ سۭتۍ کیٛاہ گژھِ أمِس؟ دُنیا تہِ خسارس منٛز، دُنیہٕچ خسار، آخرتُک خسار۔ وۄنۍ وٕچھِو تُہۍ دُنیہُک خسار کِتھ پٲٹھۍ گژھِ أمِس۔ تۄہہِ چھُ باسان کہِ مُشرکیٖن چھِ بڑٕ آباد آسان، چھُنہ باسان؟ مگر دُنیٲوی خسار چھُ أمِس اَمہِ آیہِ کہِ اگر أمِس اسلٲمی سزا لگہِ، اسلٲمی سزا چھُ گۄڈٕنیتھ چھُ نبی صلی اللہ علیہ وسلم فرماوان، أمرت أن أقاتل الناس حتى يقولوا لا إله، مےٚ ہسا آو حُکُم دِنہٕ کہِ ژٕ لڑ تِمن سۭتۍ یِم نہٕ لا الہ الا اللہ پرن۔ گوٚو أمِس چھُ لڑنُک حُکُم، أمۍ سٕنٛدِ خٲطرٕ چھُ لڑنُک حُکُم، أمِس خلاف لڑنُک حُکُم، چھُنہ؟ پتہٕ ییٚلہِ یہِ مرِ تہٕ یہِ گژھِ ہلاک، گژھِ نہ؟ تہٕ یِتھَے پٲٹھۍ چھُ، اگرچہِ یہِ دُنیٲوی طور اَسہِ آباد چھُ باسان، مگر یہِ چھُنہٕ آباد آسان کینٛہہ، أمِس چھُنہٕ سکوٗن آسان کینٛہہ، أمِس چھُنہٕ سکوٗن آسان کینٛہہ۔ سُہ وَنو أسۍ پَتہٕ، کیٛازِ یُس زَن اَکھ اِنسان چھُ جہالتَس منٛز، یہِ چھُ کلمہٕ گو تہِ تہٕ یہِ چھُ شرک تہِ کران ہُپٲرۍ، مگر یہِ چھُ جہالتُک شرک، یہِ چھُ جہالتہٕ سۭتۍ شرک کران۔ أمِس مُتعلق چھُنہٕ تِم احکام لاگوٗ گژھان کینٛہہ، یِم زَن باقٕے مُشرِکَن خٲطرٕ چھِ گژھان، چھِنہ؟ اگرچہِ أمۍ سٕنٛز عمل چھِ شرک، أسۍ وَنو أمۍ سٕنٛز عمل چھِ شرکیہ عمل، مگر أمِس کرو أسۍ نصیحت، دَپَس یہِ چھِ شرکیہ عمل۔ أسۍ کرو پنٕنۍ کِنۍ کوٗشِش أمۍ سٕنٛدِ خٲطرٕ۔ اَسہِ چھُنہٕ وۄنۍ یہِ، اگر یہِ واضح پٲٹھۍ شرک کرِ، واضح پٲٹھۍ، تہٕ تیٚلہِ چھُ یہِ شرکس منٛزٕے۔ اگر یہِ کُنہِ کم فہمی سۭتۍ، لا علمی سۭتۍ چھُ یہِ، کانٛہہ چھُ أمِس وَنان، یہِ چھُ شرک کران، أمِس کرو نصیحت تَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ أمِس أسۍ مُشرِک آسنُک فتوا دِمو، ژٕ ہسا چھُکھ مُشرِک، چھُنہ؟ تیٚلہِ ما چھِ اَسہِ أمۍ سٕنٛز وراثت تہِ پتہٕ رَٹٕنۍ؟ چھُنہ؟ لا يرث المسلم الكافر، مُسلمان لَبہِ نہٕ کافر سٕنٛز وراثت کِہیٖنۍ۔ ولا الكافر المسلم، نہ لَگہِ کافر مُسلم سٕنٛز وراثت۔ یہِ چھُ تیٚلہِ الگ الگ گژھان سورُے۔ چھُنہ؟ اس لیے وَنو أسۍ کہِ یُس شخص چھُ شرک اگر کران چھُ، یہِ چھُ جہالتہٕ سان کران، أمِس کرو نصیحت، تہٕ ژٕ ہسا چھُکھ یارا یِتھ پٲٹھۍ شرکس اندر ملوث۔ اَسہِ تام چھُ یِژٕے ہن۔ دوٚیِم گۄناہ کیٛاہ چھُ؟ والسحر۔ تُہۍ وٕچھِو، شرک چھُ ساروی کھۄتہٕ بدتریٖن گۄناہ۔ بدتریٖن گۄناہ پتہٕ دوٚیمِس نمبرس پٮ۪ٹھ سحر کرُن۔ مےٚ ووٚن تۄہہِ وٕنۍ کہِ یہِ کیٛازِ چھُ بدتریٖن گۄناہ۔ یہِ ساحر کِتھ پٲٹھۍ چھُ سحرس لایق گژھان، سحر کرن خٲطرٕ، أمۍ سُنٛد سحر کتہِ چھُ چلان پتہٕ؟ تُہۍ وٕچھِو کہِ کُنہِ گرس چھُ تبٲہی گژھان امہِ سحرٕ سۭتۍ۔ اکھ غیبی طاقتھا، اکھ چھُ شیطٲنی طاقتھا، اتھ چھُ اکھ گرس تہس نہس کران۔ یِمن کتہِ آو یہِ طاقت؟ شیطٲنی طاقت، کہِ شیطٲنی، ہے؟ گوٚو نا مُرتد؟ ییٚمہِ ساتہٕ یہِ کرِ، یہِ گوٚو نا مُرتد؟ اگر یہِ ناو آسہِ مانان، مُسلمان تہِ ونان، مگر ییٚمہِ ساتہٕ أمۍ قرآن شریف لیوٚکھ ناپٲکی سۭتۍ، ییٚمہِ ساتہٕ أمۍ قرآن شریفس بے حرمتی کٔر، یہِ تَمی ساتہٕ گوٚو مُرتد۔ اس لیے کتہِ چھُ أمِس، یہِ ہسا یہِ پتہٕ أمِس سٲحرس چھُ، یہِ چھُ سیوٚدُے کُفُر۔ یہِ چھُ سیوٚدُے کُفُر۔ تِکیٛازِ اللہ تعالیٰ چھُنہ ونان، وما كفر، چھُنہ ونان، واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر۔ گوٚو اتٮ۪تھ کوٚر اللہ تعالیٰ ہن کُفُر ناو۔ تِم ٲسۍ ونان سلیمان، تِم ٲسۍ ونان حضرت سلیمان ہسا چھُ کُفرٕ کہِ ذٔریعہٕ پنٕنۍ حکوٗمت چلاوان، سحرٕ کہِ ذٔریعہٕ۔ کٕم ٲسۍ ونان؟ تمہِ وقتٕکۍ لوٗکھ۔ حضرت سلیمانس اوس اللہ تعالیٰ ہن دیُتمُت طاقت اکھ، تٔمِس ٲس چرندن، پرندن، درندن پٮ۪ٹھ حکوٗمت۔ تٔمۍ سٕنٛز زبان ٲسۍ تِم سمجھان، تِم تہِ ٲسۍ تٔمۍ سٕنٛز زبان سمجھان۔ یِم زن تمہِ وقتٕکۍ لوٗکھ ٲسۍ، تِمو ووٚن، دوٚپُکھ، ہے، یہِ ہسا چھُ سحر کہِ ذٔریعہٕ چلاوان یہِ سورُے۔ اللہ تعالیٰ ہن کٔر اتھ تردیٖد۔ اللہ تعالیٰ ہن ووٚن تِمن، دوٚپنکھ، وما كفر سليمان، مگر سلیمانن کوٚر نہٕ کُفُر کینٛہہ۔ کُفُر کوٚر تِمو شیطانو، یِمو لُکھ سحر ہیٚچھنٲے۔ وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر وما أنزل على الملكين ببابل هاروت وماروت۔ تہٕ یہِ چھُ بیٛاکھ موضوع۔ ترٛیٚیِم بوٚڑ گۄناہ، وقتل النفس التي حرم الله إلا بالحق، کانٛہہ نفس قتل کرُن، کانٛہہ نفس قتل کرُن ہنٛگہٕ تہٕ منٛگے، یُس اللہ تعالیٰ ہن حرام چھُ کوٚرمُت، سُہ کرِ ہنٛگہٕ تہٕ منٛگے کٲنٛسہِ قتل۔ مثلاً کانٛہہ شخص چھُنہٕ واجب القتل کِہیٖنۍ، سُہ ژھُنُن قتل کٔرِتھ۔ معموٗلی غلطی پٮ۪ٹھ، یِتھ پٲٹھۍ گوٚو سٲنِس یَتھ کٔشیٖرِ منٛز گوٚو واریاہ۔ معموٗلی اوس کانٛہہ غلطی کران، تٔمِس ٲسۍ شامَس کھتاوان۔ ٲسۍ نا؟ یہِ چھُ قتل النفس التي حرم الله، یُس زَن اللہ تعالیٰ ہن حرام چھُ کوٚرمُت۔ قتل، یُس زَن واجب القتل چھُ، اکھ گوٚو قصاصاً، اسلامس منٛز چھُ قصاصاً قتل کرُن، یعنی اگر کانٛہہ شخص قتل کرِ، پتہٕ کھسہِ تٔمِس یہِ قتل واقعی، گۄڈٕ لگہِ تٔمِس کیس، گۄڈٕ لگہِ تٔمِس، یہِ ہسا یہِ، عدالت، پتہٕ ییٚلہِ تٔمِس کھسہِ ثبوٗت، ثبوٗتو سان، شواہدو سان، پتہٕ چھُ سُہ قصاصاً قتل کرُن۔ یِہوٚے گوٚو إلا بالحق۔ بیٛاکھ قتل گوٚو، اگر کانٛہہ شادی شُدہ مرد زِنا کرِ، شادی شُدہ مرد یا زنان، چھُنہ، تٔمِس چھُ رجم کرُن۔ سُہ گژھِ، یوٚتام سُہ مرِ، تیٖتِس کالس چھِ تٔمِس کنہِ لگاوٕنۍ، تٔمِس چھُ سنگسار کرُن۔ یہِ چھُ بیٛاکھ۔ بیٛاکھ گوٚو، اگر کانٛہہ دیٖنہٕ نِش واپس پھیرِ، مُرتد گژھِ، سُہ تہِ چھُ واجب القتل۔ یِہوٚے گوٚو إلا بالحق۔ مگر یِم چیٖز کر گژھن؟ ییٚمہِ ساتہٕ اسلٲمی شرع آسہِ، ییٚمہِ ساتہٕ شرع آسہِ نافذ، چھُنہ؟ اچھا، گوٚو ترٛیٚیِم بوٚڑ گۄناہ، ہنٛگہٕ تہٕ منٛگے کانٛہہ شخص قتل کرُن۔ گوٚو انسٲنی نفس یُس چھُنہ، سُہ چھُ واریاہ قۭمتی، چاہے یہِ کافر آسہِ، چاہے یہِ مُسلمان آسہِ، یہِ چھُ واریاہ قۭمتی۔ انسٲنی جان چھُ واریاہ قۭمتی، اتھ چھِ واریاہ حفاظت کرٕنۍ۔ ہاں، وۄنۍ چھُ یہِ تیٚلہِ کرُن، ییٚلہِ یہِ حقس پٮ۪ٹھ، ییٚلہِ حق آسہِ، ییٚلہِ یہِ حق آسہِ۔ ژوٗرِم گۄناہ، وأكل الربا، سوٗد کھیوٚن۔ سوٗد کھیوٚن کیٛاہ گوٚو؟ سوٗد چھُ یعنی پونٛسس پونٛسہٕ بناوُن۔ أکسٕے جِنسس منٛز اگر أسۍ تبادلہٕ کرو، أکسٕے جِنسس منٛز، پتہٕ دِمو اکھ جِنس زیادٕ، تتھ چھِ ونان سوٗد۔ مثلاً بہٕ دِمہو تۄہہِ توٚملہٕ ترٛکھ، تُہۍ دِیِو مےٚ اورٕ اکھ ترٛکھ تہٕ کِلوٗ۔ یہِ گوٚو سوٗد۔ اَکُے جِنس چھُنہ؟ اگر بدل جِنس آسہِ، تیٚلہِ چھُنہٕ کینٛہہ۔ اگر بہٕ دِمہو توٚملہٕ ترٛکھ، تُہۍ دِیِو مےٚ اورٕ مکایَس ڈۄڈ ترٛکھ۔ یہِ چھُنہٕ سوٗد کینٛہہ۔ توٚملَس توٚمُل، مکاے مکٲے، سۄنَس سۄن، پونٛسَس پونٛسہٕ۔ تہٕ اَتھ چھُ سوٗد وَنان۔ مثلاً پونٛسَس وَنو أسۍ، کٲنٛسہِ دِمو رۄپیَس 10,000 وۄزُم، پَتہٕ دَپہوس پَگاہ، ہے، مےٚ چھِ دِنۍ 12,000۔ دوٚیہِ ریٚتۍ دِژ مےٚ 12,000۔ یہِ گوٚو سوٗد۔ یہِ سوٗد کھیوٚن، یہِ سوٗد دیُن، دۄنوَے چھِ یِم حرام۔ یہِ تہِ چھُ بَڑیو گۄناہو منٛز۔ وأكل مال اليتيم، بیٚیہِ مالِ یتیٖم کھیوٚن۔ یتیٖم گوٚو سُہ، ییٚمِس مول آسہِ گُزریومُت تہٕ یہِ آسہِ نابالغ۔ یتیٖم گوٚو سُہ، ییٚمِس مول گُزریو تہٕ یہِ آسہِ نابالغ۔ پتہٕ ییٚلہِ یہِ بالغ گوٚو، پتہٕ وَنو نہٕ أسۍ یہِ یتیٖم۔ پتہٕ ییٚلہِ یہِ پانہٕ کماونس لایق گوٚو، پتہٕ چھُنہٕ یہِ یتیٖم۔ یتیٖم چھُ ہۄتھ حدس تام، ییٚمہِ ساتہٕ یہِ نابالغ آسہِ تہٕ أمِس آسہِ نہٕ کٕہٕنۍ تہِ سرپرست، أمِس چھِ وَنان یتیٖم۔ یہِ گوٚو اَکہِ لحاظ یتیٖم۔ بیٛاکھ یتیٖم گوٚو یُس نہٕ، ییٚمِس نہٕ ادبٕے آسہِ۔ دَپان اصلی یتیٖم چھُ سُے۔ دَپان، "لیس الیتیم من مات والدہ۔" یتیٖم نسا چھُنہٕ سُہ، ییٚمِس والد آسہِ گُزریومُت۔ بل الیتیم من فاتہ العلم والادب۔ دَپان، یتیٖم ہسا گوٚو سُہ، ییٚمِس نہٕ ادب تہٕ علم آسہِ کینٛہہ۔ چھُنہ؟ یہِ چھُ بیٚیہِ اینگلہٕ شٲعر وَنان، بدل اینگلہٕ وَنان۔ مگر ییٚتٮ۪تھ وَنو أسۍ، یتیٖم چھُ ییٚتٮ۪تھ شرعی یتیٖم، سُہ گوٚو یِہوٚے، ییٚمِس مول آسہِ موٗدمُت تہٕ یہِ آسہِ نابالغ۔ أمِس نابالغس آسہِ وۄنۍ پَنٕنۍ وراثت، أمِس آسہِ پَنُن مال، أمِس آسہِ پَنٕنۍ رۄپَے کانٛہہ، اَتھ کَرہوس سرپرستی تہٕ اَمہِ منٛز کھٮ۪مو نہٕ کِہیٖنۍ، یہِ کَرو نہٕ ہڑپ کینٛہہ، چھُنہ؟ وۄنۍ یُس أمِس یتیٖمَس پالہِ، تٔمِس چھُ جٲیِز کہِ سُہ کھیٚیہِ اَمہِ یتیٖم سٕنٛدِ مالہٕ منٛز، مگر کیٛاہ، ییٖژ ہن تٔمِس ضروٗرت آسہِ، بقدرِ ضروٗرت۔ مثلاً اکھ وٲلی چھُ، یہِ چھُ یتیٖمَس پالان، یہِ چھُ پانہٕ فقیٖر بِچور، یہِ چھُ پانہٕ غریٖب۔ أمِس چھُ جٲیِز کہِ یہِ ہیٚکہِ بالمعروف کھٮ۪تھ۔ کیٛاہ ہیٚکہِ؟ یہِ ہیٚکہِ بالمعروف، گوٚو مطلب جٲیِز صوٗرت حالس منٛز، جٲیِز صوٗرت حالس منٛز ہیٚکہِ أمۍ سٕنٛدِ یتیٖم منٛز کینٛژھا کھٮ۪تھ۔ حتی المقدور، یوٗتاہ أمِس پانس وُسعت گژھِ تیٖتِس کالس۔ اگر پانس وُسعت گٔیَس، تَمہِ پتہٕ چھُس ترٛاوُن۔ مگر ییٚتٮ۪تھ چھُ مُراد کہِ اگر یتیٖم سُنٛد مال، یتیٖم سٕنٛز وراثت ہڑپ کرو، پتہٕ دِمہوس نہٕ کِہیٖنۍ تہٕ سۄ کرو أسۍ اورٕ یورٕ، بناوہوس پنٕنۍ کاغذ وغیرہ، تہٕ یہِ چھُ ژوٗرِم بوٚڑ گۄناہ۔ ژوٗرِمٕے چھا؟ پوٗنٛژِم بوٚڑ گۄناہ۔ شیٚیِم بوٚڑ گۄناہ چھُ والتولی یوم الزحف، یعنی میدانِ جنگ منٛز ژلُن، پتھ پھیرُن۔ تولی گوٚو پیٹھ پھیر کر بھاگنا، پیٹھ پھیر کر۔ میدانِ جنگ چھُ چلان، مثلاً جنگِ بدر چھُ چلان، اتھ منٛز چھُ گھمسان کی لڑائی چلان، گھمسان کی لڑائی چھِ چلان۔ وٕنکیٚنس چھِ ضروٗرت مُسلمانن کہِ وٕنکیٚنس چھِ یِمن نفرٕ سٕنٛز ضروٗرت۔ وٕنکیٚس گوٚژھ نفر اَتہِ آسُن، مگر یہِ ژلہِ، أمِس لگہِ زخم، أمِس یی جٲڑٕ، ہے، یہِ دَپہِ، ہے، یہِ گٔے بٔلۍ چیٚٹیا، مےٚ کیٛاہ چیٚٹیا چھِ، یہِ پھیرِ واپس۔ مُسلمانٕے چھُ، مگر یہِ چھُ بوٚڑ گۄناہ کران۔ کیٛازِ؟ أمۍ سٕنٛز چھِ ضروٗرت۔ والتولی یوم الزحف، یوم الزحف گوٚو یومِ جنگ۔ وقذف المحصنات المؤمنات الغافلات، بیٚیہِ تہمت لاگٕنۍ بدکٲری ہٕنٛز تِمن مومن مستوٗراتن۔ نمبر 1، محصنات، یِمن منٛز ترٛےٚ صفت آسن۔ محصنات، پاک دامن، یِمن نہٕ زانٛہہ تہِ آسہِ بدکٲری ہُنٛد سوٗنٛچمُت تہِ، محصنات آسن۔ بیٚیہِ آسن مومنات، یِم آسن با ایمان خواتیٖن۔ بیٚیہِ آسن غافلات، یِم آسن بوٗلی بالی۔ غافلات گوٚو بوٗلی بالی۔ بوٗلی بالی گوٚو ییٚمِس نہٕ بِچارِ پَیی چھَنہٕ، مےٚ مُتعلِق چھِ لُکھ کران کَتھ۔ أمِس چھَنہٕ پَیی مےٚ مُتعلِق چھِ لُکھ کران کَتھ، أمِس چھِ وَنان غافل، غافلہ۔ یِژھٕے ہِش کٲنٛسہِ مومِن خاتوٗنہِ، یۄس پاک دامن آسہِ، یۄس اَمہِ نِش غافل آسہِ، تٔمِس لاگو أسۍ تہمت۔ یہِ چھُ بڑیو گۄناہو منٛز۔ آز چھُ اکثر یہِ بنیومُت کہِ اگر أسۍ کانٛہہ وٕچھون کٲنٛسہِ سۭتۍ کتھ کران، أسۍ چھِ دپان، ہے، یہِ اوس ہُمِس سۭتۍ کتھ کران، یہِ ٲس نا ہُمِس سۭتۍ کتھ کران۔ أسۍ چھِ لاگان تہمت، چھُنہ؟ مگر اتھ تہمتس چھُ واریاہ کُڑُر سزا۔ سورہ نوٗرس منٛز پٔرِو تُہۍ، ابتدٲیی آیات چھِ سورہ نوٗرٕکۍ۔ بہٕ چھُس آز گرِ پرناوان سورہ نوٗر نا، بہٕ چھُس یِمن بچن ونان یہِ تھوڑا ترجمہٕ تمیُک۔ تہٕ بہٕ چھُس سُہ یوٗٹیوٗبس پٮ۪ٹھ تہِ انان، تہٕ تُہۍ ٲسِو سُہ بوزان انشاءاللہ۔ بوزان چھِوا؟ بوزا بہٕ کانٛہہ درس تمہِ منٛز؟ تتھ منٛز چھُ والذین یرمون المحصنات ثم لم یأتوا بأربعة شہداء فاجلدوہم 80 جلدة ولا تقبلوا لهم شہادة ابدا واولئک عند اللہ هم الفاسقون۔ یِم لوٗکھ محصناتن، یِم صفت تھاون واجٮ۪ن خواتیٖنن بدکٲری ہٕنٛز تہمت دِن، ثم لم یأتوا بأربعة شہداء، پتہٕ انن نہٕ ژور گواہ کینٛہہ۔ ژور گواہ چھِ لٲزمَن اَنٕنۍ۔ اگر کانٛہہ وٕچھ کٲنٛسہِ، تٔمِس چھِ ژور گواہ اَنٕنۍ۔ تِم ژوروَے گواہ گژھن شہادت دِنۍ، اَہن سا، اَسہِ وٕچھ۔ تہٕ اگر نہٕ أنۍ تِمو ژور گواہ، تیٚلہِ مہٕ کٔرِو یِہٕنٛز شہادت قبوٗل زٕہٕے۔ یِہٕنٛز شہادت کُنہِ معاملس منٛز، یِہٕنٛز شہادت چھَنہٕ قبوٗل کَرٕنۍ کِہیٖنۍ۔ بیٚیہِ ہسا چھِ یِم اللہ تعالیٰ ہَس نِش فاسق۔ تہٕ بیٚیہِ دِیِو سا یِمن 60 کورٕ۔ کۭتیٛاہ؟ یِم زَن اللہ تعالیٰ رٔچھِنۍ بدکٲری منٛز مُلوث یِن لَبنہٕ، پَتہٕ آسن تِم غیر شادی شُدہ، تِمن کٔژ کورٕ چھِ؟ تِمن چھِ 100 کورٕ دۄنوٕنی۔ یُس وۄنۍ اِلزام لگایہِ، تٔمِس چھِ 60 کورٕ۔ 60 کورن تل ییٚلہِ سُہ بچہِ تہٕ بچہِ، اگر نہٕ بچہِ تہٕ مَرِ اَپٲری تہٕ بلاے دفعہ، ہے نا؟ اگر نہٕ وۄنۍ سُہ یِم ژور گواہ اَنہِ، تیٚلہِ چھِ تٔمِس ترٛےٚ سزا۔ اکھ چھِ 60 کورٕ، بیٚیہِ چھَنہٕ أمۍ سٕنٛز شہادت زٕہٕے تہِ قبوٗل۔ یہِ بَنہِ بے اعتبار پننہِ سوسایٹی منٛز، یہِ بَنہِ مردوٗد گژھِ یہِ پننہِ سوسایٹی منٛز۔ تہٕ بیٚیہِ چھُ یہِ فاسق خۄدایَس نِش۔ ییٚلہِ یہِ پگاہ مَرِ، یہِ وۄتھِ فاسقہٕ سٕنٛز شکلہِ منٛز۔ آو سمجھ تۄہہِ؟ یِم ترٛےٚ سزا چھِ أمِس۔ پَتہٕ چھُ اِلَّا الَّذِينَ تابوا، ہاں، اگر کٲنٛسہِ یِمو منٛز توبہٕ کوٚر، تٔمِس سٕنٛز شہادت یی پَتہٕ قبوٗل کرنہٕ، پَتہٕ فاسق کینٛہہ۔ مگر 60 کورِ چھِس رَٹٕنۍ۔ کیٛاہ؟ 60 کورِ چھِس رَٹٕنۍ۔ پَتہٕ اگر توبہٕ کوٚرُن، پَتہٕ یی تٔمۍ سٕنٛز شہادت قبوٗل کرنہٕ، بیٚیہِ چھُنہٕ سُہ خۄدایَس نِش وۄنۍ فاسق کینٛہہ۔ تہٕ چلو، آز پوٚر اَسہِ ییٖژ ہن کہِ اَتھ سحرَس مُتعلِق گٔیوٕ تۄہہِ کینٛہہ معلوٗمات کہِ یہِ سحر کِتھ پٲٹھۍ چھُ گژھان تہٕ اَتھ منٛز کِتھ پٲٹھۍ چھُ اثر پٲدٕ سپدان۔ تہٕ اَمہِ پَتہٕ پَرو أسۍ بیٚیِس درسَس منٛز، پَرو أسۍ اِنشاء اللہ سحر کَرنُک حُکُم کیٛاہ چھُ۔ سحر کَرنُک حُکُم چھُ، یہِ چھُ کُفُر سیوٚدُے، کیٛازِ یہِ چھُ عقیٖدے توحیٖدَس خلاف، تہٕ اَمِکۍ باقٕے باقٕے یِم زَن تفصیٖلات چھِ، تِم پَرو أسۍ بیٚیِس درسَس منٛز اِنشاء اللہ۔ وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين.